اَکھ۔ اچھا، یہِ چھا؟ اَوا، اَوا۔ اَکھ۔ زٕ۔ زٕ۔ ترٛےٚ۔ ترٛےٚ۔ ڈَبہٕ نہ یی نہٕ، ڈَبہٕ کَتہِ یی؟ اَن یوٗرۍ۔ سٲری کینٛہہ چھِکھ تھاوان کھٔٹِتھ۔ مےٚ کیٛاہ کھٔٹِتھ تھوٚو؟ ڈَبَے یوت تھٲیِم۔ ژور۔ ژور۔ پانٛژھ، شےٚ۔ پانٛژھ، شےٚ۔ ستھ، ٲٹھ۔ اے۔ شےٚ حظ ٲیی۔ نہ، یہِ أنٛدر کیٛاہ تھوٚوُتھ کھٔٹِتھ؟ یہِ کیٛاہ، یہِ چھِ تُلرِ دِژمٕژ ٹۄپھ۔ ہاے، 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 کر؟ اَتھ کیٛاہ یاوٕ؟ 10، 12۔ 10، 12۔ ژٕ کیٛاہ گِنتی چھُکھا بوزناوان؟ فون نمبر تہِ حظ چھِ کٔمۍ تام دیُتمُت۔ اچھا۔ 12۔ تھاو، تھاو، درجن آو وٕنہِ، تھاو ییٚتی۔ درجن آوا؟ بہٕ نیرٕ حظ۔ نیر، نیر لگس۔ چلو، چلو۔ ہاے، ہاے۔ اے، بہٕ وۄتھٕ پانے، بہٕ وۄتھٕ پانے۔ کیٛاہ گوٚو؟ کِہیٖنۍ نہٕ۔ ژےٚ ما مِرگی آوٕے؟ ژےٚ اوسُے أنٛدرِم ژوٗر یِہوٚے، تَوَے اوسُکھ نہٕ تھوٚد ہٮ۪کان ؤتھِتھ۔ تَلہٕ یہِ ترٛاو یَلہٕ، تَلہٕ اَتھ کیٛاہ؟ بس حظ، بس یُتُے چھُ۔ اَتھ اوس ژےٚ دُکانٕے نیوٗتھ گَرٕ، بہٕ کیٛاہ کٕنہٕ وۄنۍ ییٚتہِ؟ دیُتمَے نا درجن، اَکھ درجن کٕن یِہوٚے۔ ہے، دَپا گژھ، دَپا گژھ۔ کیٛاہ؟ یِہوٚے گول۔ کیٛاہ گول؟ اول، اول۔ اول ہا کوٚڑ مےٚ، أمۍ چھُ بَچہِ تہِ کوٚڑمُت ژٮ۪ڑٮ۪ن۔ آے ہاے ہاے ہاے، اَسہِ چھا ژَرِ بیٚہوان؟ اَوا، ژَرِ بیٚہوان۔ آ، یے گوٚو اَصٕل تیٚلہِ۔ اَمہِ سۭتۍ پھیرِ دُکانَس برکت تہِ۔ ییٚلہِ ژٕ دِکھ گژھِ نہٕ برکت، تَوَے گژھِ۔ پٮ۪ٹھ ما کَڑ، کیٛاہ گوٚوُے ژےٚ؟ زَنان موہنی گٔژھِتھ چھِ منٛدچھان تہِ ہے، چھُکھ بہٕ چھُس نہٕ زَنان موہنیوٗ، بہٕ چھُس لٔڑکہٕ۔ یہِ کُس لٔڑکہٕ؟ تٔمِس چھا پَتہ؟ یَوَے آوُس نا بہٕ یور یُتھُے پَلو نِنہِ آیوس۔ اچھا، پَتہٕ؟ تۄہہِ کیٛاہ کوٚروٕ تَمہِ ساتہٕ مےٚ سۭتۍ یہِ؟ اَسہِ کیٛاہ کوٚر؟ بھائی، پاگل چھُنا سورُے کٔرِتھ، مےٚ لٔڑکَے یوت چھُ پَتہٕ لاران، تۄہہِ ٲسوٕ زَنان پَلو تھٲمٕتۍ تَتھ منٛز۔ اچھا، زَنان پَلو۔ وۄنۍ دِیِو مےٚ نٔے پَلو۔ یہِ کیٛاہ کوٚرُتھ ژےٚ باورا؟ وۄنۍ کھار مے تہِ۔ وۄنۍ ہٲیِو مےٚ مال، مال چھا کینٛہہ ییٚتہِ؟ نہ، نہ، اَصلی ہے چھَس۔ مال، مالَس چھُ کَمٕے گوٚمُت۔ گۄڈٕ چھُنہٕ ییٚتہِ مالٕے کُنہِ جایہِ نوٚن۔ ییٚتہِ کیٛاہ چھُ؟ ییٚتہِ چھُ کِہیٖنۍ، ییٚتہِ چھُ خٲلی۔ نہ، نہ، مال چھُ، مال چھُ واریاہ۔ مال چھُ اَسہِ ییٚتہِ تھاوان، وٕچھِو۔ أمۍ کیٛاہ چھُ تھوٚمُت یہِ اَتھ منٛز؟ یہِ چھُنہ پَتہٕ ژوٗرِ تہِ نِوان تہٕ گَرٕ کٕنان تھوڑا۔ أمِس چھُس بہٕ تَنخواہ تہِ ما دِوان۔ اچھا، ژےٚ چھے ییٖژہن پَیی۔ اَوا۔ وَلہٕ کَڑ وۄنۍ، وۄنۍ وٕچھِ ہا بہٕ اَمے منٛز کینٛہہ تہِ۔ ییٚمے منٛز وٕچھکھا؟ سُویٹر لاگکھا؟ یہِ آیی نٔو راتھ۔ یہِ چھے نَیہِ۔ یہِ چھے 6 لَچھ، ہۄ چھِ 5 لَچھ۔ غرض کیٛاہ تُہُنٛد؟ 6 لَچھ تہٕ 5 لَچھ۔ بہٕ یِمو گرِ پراپرٹی یہِ کٔرِتھ گۄڈٕ۔ اَوا، اَوا، مگر جلدی۔ بہٕ یِمو جلدی پَہم۔ یِن بدل نہ، مگر یہِ زنان پَلو کَڑ سون۔ مےٚ دِیِو بدل پَلو گۄڈٕ۔ اَتھ کیٛاہ کَرنو؟ مستن ما وٕچھ، سٹایل ما تھاو، یہِ کر تھوڑا بہت۔ شاباش لگس۔ اے لگہِ وۄنۍ تہِ۔ اے لوٚگ سے وۄنۍ۔ ایو، یہِ کیٛاہ کوٚرُتھ؟ کیٛاہ، کینٛہہ اوسا یہِ لٲرِتھ؟ نہ، نہ، اَوا، لٲرِتھ اوس یہِ۔ وَلہٕ بہٕ وۄتھراوَے۔ تھوڑا تھاو گردن ہیوٚر پَہم۔ وۄتھرا۔ اَتٮ۪ن اوس یہِ کیٛاہ تام لٲرِتھ۔ تھاو، تھاو۔ ژٕ کر زنٛگہِ۔ اے لوٚگ سے وۄنۍ دِتھ۔ ژٕ چھُکھ مےٚ خٲلی کٲمٕے یوت کرناوان۔ بہٕ دِمے پنُن جایداد تہِ ژےٚ، لوٚگ سے وۄنۍ دِتھ۔ ژٕ چھُکھ مےٚ کرناوان خٲلی کٲم، بیٚیہِ چھُ یِہوٚے مۄٹھ دیٛاوناوان۔ تنخواہ چھُس نا دِوان۔ کَتھ دِژٕ تنخواہ؟ وۄتھ، وٕچھ، وٕچھ، کر کٲم۔ کر کٲم۔ یہِ چھا مےٚ تاران؟ أمِس ہے ہاوٕ بہٕ، أمِس ہے بہٕ آز فِکرِ تارٕ۔ نہ، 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 نہ۔ پیٖٹ ہٮ۪تھ۔ اے، کَتھ بوز سا۔ مےٚ ووت یہِ شُپین پٮ۪ٹھ نا ژوٗنٛٹھۍ پیٖٹ، بہٕ یِمے گرِ ترٛٲیِتھ۔ ہاو؟ اَوا، اَوا۔ یِم کُن ژوٗنٛٹھۍ چھِ؟ یِم سوٗزۍ مُشتاق احمد کھیٖریَن۔ اچھا۔ اَوا، اَوا، لَگَس۔ مےٚ تہِ أنۍ زِ اَکھ پیٖٹا۔ اَدٕ ژےٚ خٲطرٕ تہِ اَنناو، کینٛہہ چھُنہٕ پَرواے۔ نہ، نہ، یہِ نہٕ، اَتھ مہٕ کر تھپھ۔ نہ، نہ، یہِ چھِ ژوٗنٛٹھۍ پیٖٹ، اَتھ مہٕ کر۔ یہِ پاگل اِنسان۔ خریٖدارا وریٖدارا چھُنہٕ نوٚنُے آز یَپٲرۍ۔ یہِ شیٖشہٕ کیٛازِ مےٚ صاف ہیوٗ باسان آز؟ تو پَلو کَتہِ گٔے شیٖشَس پٮ۪ٹھ؟ ییٚتہِ ٲسۍ پَلو، یِم کَتہِ گٔے؟